السلام علیکم، اُمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز ہاوو تۄہہِ بہٕ ٹھوٗل کِتھ کٔنۍ چھِ آسان بُزُن کانٛگرِ منٛز۔ تہٕ یَتھ ویٖڈیو وٕچھزیو تُہۍ لاسٹَس تام، تُہۍ وٕچھزیو لاسٹَس کِتھ کٔنۍ پھوٚٹ یہِ ٹھوٗل تہٕ سوٗر کوٚت کھوٚت آسمانَن۔ تہٕ ییٚمہِ آیہِ چھِ یِتھ کٔنۍ کھُلاوُن یَتھ ژالنہِ سۭتۍ، تہٕ أتی چھِ یہِ ٹھوٗل تھاوُن أتھۍ منٛز۔ یَتھ منٛز تھٲیِو تُہۍ ٹھوٗل اَتھ منٛز تھاونہٕ پَتہٕ چھِ اَتھ پٮ۪ٹھ ترٛاوُن یہِ سوٗر أنٛدۍ أنٛدۍ۔ یہِ چھِ أسۍ ٲسۍ لۄکٹہِ تہِ یِتھ کٔنۍ بُزان ٹھوٗل، تہٕ آز تہِ ہاوہو تۄہہِ بہٕ کِتھ کٔنۍ چھُ بُزُن ٹھوٗل۔ ییٚمہِ آیہِ ییٚلہِ ٹھوٗل تھوٚو اَتھ منٛز، تہٕ پَتہٕ چھِ أسۍ پیٛارُن لگ بگ 10-15 مِنَٹ۔ 10-15 مِنَٹ ییٚلہِ گژھن، تہٕ تَمہِ پَتہٕ ہاوہو تۄہہِ بہٕ کِتھ کٔنۍ چھُ آسان بُزنہٕ آمُت۔ تہٕ وٕچھ سا، 10-15 مِنَٹ گٔے تہٕ اَمہِ پَتہٕ کوٚڑ مےٚ یہِ نٮ۪بَر۔ تُہۍ وٕچھِو، یہِ چھُ آمُت بُزنہٕ، مت اَتھ درٛاو نہٕ ٹاس واس کِہیٖنۍ، شُکُر خۄدایَس کُن۔ نَتہٕ چھُ یِمَن ٹاس نیران، اگر نہٕ یِم جلدی کَڑوکھ نٮ۪بَر۔ بیٚیہِ ٲسۍ وَنان، گۄڈٕ ٲسۍ دَپان أسۍ، اگر ہسا پَن گَنٛڈوس أنٛدۍ أنٛدۍ، تیٚلہِ نہ سا چھُنہٕ ٹاس نیران کِہیٖنۍ۔ تُہۍ ؤنِو مےٚ کوٚمٮ۪نٛٹَن منٛز، تۄہہِ چھُو زانٛہہ یِتھ کٔنۍ ٹھوٗل بوٗزمُت یا تۄہہِ چھُو پَن وَن گوٚنٛڈمُت لۄکٹہِ یَتھ ٹھوٗلَس أنٛدۍ أنٛدۍ؟ تُہۍ وٕچھِو، یِتھ کٔنۍ تُل مےٚ یُتھُے دٮ۪ل وٮ۪ل تھوٚد تہٕ تُہۍ وٕچھِو، یہِ کوٗتاہ اَصٕل چھُ آمُت بُزنہٕ یہِ ٹھوٗل۔ مےٚ چھِ اُمید تۄہہِ آسیو یہِ ویٖڈیو پَسنٛد آمُت۔ اگر ویٖڈیو پَسنٛد آو، تیٚلہِ کٔرۍزیو پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ شِیَر تہٕ بیٚیہِ کٔرۍزیو کوٚمٮ۪نٛٹ تہِ، لایِک تہِ۔ تہٕ باقٕے وَنہو بہٕ تۄہہِ، یَتھ درٛاو نہٕ ٹاس واس کِہیٖنۍ، شُکُر خۄدایَس کُن۔ چلو، السلام علیکم۔